أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ورفعنا لك ذكرك. آمنت بالله صدق الله مولانا العلي العظيم. سبحان الله. معزز علماء کرام، بزرگ حضرات، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ. وعلیکم السلام ورحمۃ اللہ وبرکاتہ. حدیث مبارک آخشو جامعہ صغیر چ روایت کہ فرماوان ادبو اولادکم علی ثلاثہ خصال. سبحان اللہ. انن اولاد دیو تے خصلت کیا حب نبیکم صلی اللہ علیہ وسلم، یمن دیو نبی سن محبت و حب آل بیتی اہل بیتن ہند محبت و قراءۃ القرآن بیدیو قرآن تعلیم. سبحان اللہ. جس گڈنک حکم سو محبت نبی صلی اللہ علیہ وسلم. محبت نبی کت پہ یہ دن فرمو جناب محمد نبی صلی اللہ علیہ وسلم فرمو تے خصلت چھو محبت اس صدق المحبت على ثلاث خصال. توجہ فرمو پس محبت سے ترے خصلت کیا ان یختار کلام حبیبہ على کلام غیرہ. گوڑنچ خصلت کی یم سے محبت آشی امس انسان گس کلام دویم خصلت و یختار مجالست حبیبہ على مجالست غیرہ. دویم خصلت چھ امس گچھ تمام مجلس و خط سو مجلس ٹوٹ آسن یوس پنس نبی سز مجلس آئس. و یختار رداء حبیبہ على رداء غیرہ. دویم خصلت امس کا روز گچھن یا مگچھن یہ گوس ون مے گچھ روز گچھن جناب محمد رسول اللہ صلی اللہ علیہ وسلم. کو محبت گڈنچ خصلت نبی سند کلام. نبی سے محبت دویم خصلت نبی سز مجلس اور تیم خصلت نبی سز رضا. یس گڈنچ خصلت نبی سند کلام. آت کلام آت کلام آگو سو کلام یس نبی پہ نازل گو سو گو قرآن. قرآن دویم گو سو کلام یس نبی سند دہان دراو تو گئے احادیث. اور دویم گو سو کلام یس نبی کن مبروس گو سو گئے ناز. یہ وجہ چھو کہن تواری قسم چھو کہن تو صحابی سو چاہے وہ شاعر تھا یا نہ تھا چاہے سو شاعری زانان اس یا نہ زانان اس مگر نبی سندس خدمت بچن آخرت آخ شعار ضرور کیا جی سو چھو وجہ کہ محبت نشانی چھو نبی سندس نات کھر آج چھو سانن اولادن مز آج چھو سانن بچن مز موبائل چندس مز تار کنس مز پرات آج چھو کلام بوزنس مز محو مگر یہ چھو نمینس نبی سن کلام بوزان یہ چھو نبی سن قرآن بوزان نات چھو بوزان اس گورن ہن کلام چھنا آسا کفارن ہن کلام مگر یہ مجلس چاہتی ہے اشناوان کہ سانن بچن گوس کنن مز کلام واتن نبی سند کلام اور زبان اس کلام نیر سند گوس آسن نبی سند کلام. اخ عرض کر بو بکر اختتام کیا جی موسم چھو میں اجازت دیوان بس اقل کلام مفتی منظور صاحب کر کیا ہدایت تا تو وہی مز کر بو کیا جی اصلی مسئلہ چھو سوی واز پرمن چھو ضرورت کی یس نات کھنی چھو نات خوانی چھو ساروی خود اویل مسئلہ یوتا ایسی سہل سمجھ مچو چھو تیوتا سہل کی آتمز نچ گنجائش افراتس نچ آتمز گنجائش تفریتس تو ایو سمجھ یعنی نگچ علویت کس مقام اس مزی گسو نگچ رسالت کی مقام بون گسو دروی سورت چھو کفر چھو سورت تو ادھر وہ شکریہ لہذا چوز بو بچن چھنے بچارے لیے پائے مگر نات پرن والن کربن نصیح عام اسو پرن بزرگن ہند کلام
کیازِ تِم ٲسۍ یِم چیٖز زانان. آز چھِ اَسہِ سٲری شٲعر بَنے وَتہِ پَکوٕنۍ شٲعر. اکھ مِثال وَنہٕ بہٕ مِثال علما چھِ بِہِتھ عام چھُ وٕنکیٚس نعت خانن منٛز یہِ کلام گژھان استعمال بلایہِ لَدٕنۍ. نبیس مُتعلِق چھُ یہِ لفظ عام چھا گژھان بلایہِ لَگٕنۍ مگر ییٚلہِ زَن شریعتس منٛز یہِ جٲیزی چھُ کیازِ بلایہِ لَگو تٔمِس ییٚمِس پٮ۪ٹھ نعوذ باللہ بلایہِ نٲزِل گژھنُک اندیش آسہِ. مگر نبی چھُنہٕ تَمہِ آیہِ کیٚنٛہہ, سُہ چھُ تمام بلاو نِش مُنزت پاک. سبحان اللہ. یہِ چھُ سَمجھُن اَسہِ أسۍ کٔمِس نبیس پٮ۪ٹھ چھِ کلام پَران. تۄہہِ آوا سَمجھ؟ لِہذا گژھِ بُزرگن ہُنٛد کلام کَرُن اور اُستادن چھِ اَمہِ خٲطرٕ, بَچن چھنہٕ پاے, اُستادن چھِ اَمہِ خٲطرٕ ہِدایت. یِم ہیٚچھناوَن پَنٕنٮ۪ن سٹوٗڈنٹن سُہ کلام یُس قابل قبوٗل کلام آسہِ, یُس تٔمِس اتھینٹِک شٲعر سُنٛد آسہِ, ییٚمِس پاے آسہِ اپرادھ کَتھ چھِ وَنان تہٕ تفریٖد کَتھ چھِ وَنان, ییٚمِس پاے آسہِ نبی سٕنٛدِس اَتھ شانَس منٛز کُس کلام چھُ صحیح تہٕ کُس کلام چھُ غلط. تاکہِ اِنسان چھُ وَنان بہٕ چھُس نعت پَران, أمِس چھَنہٕ یہِ پاے خبر بہٕ ما چھُس کُنہِ سایڈٕ نبی سٕنٛدِ گُستٲخی منٛزٕے مُلوث گژھان. سَمجھ؟ کیٛازِ نبی سٕنٛدِس شانَس منٛز چھُ سہل ساروی کھۄتہٕ اَہم چیٖز. اور دوٚیِم چیٖز, نعت خانن یہِ کیٛاہ سا بیان کَران, یہِ گژھِ یِہنٛدِ دِلٕچ حالت آسٕنۍ. آرا حضرت فرماوان, بَس بہٕ کَرٕ اِختتام, تیٚلہِ شٲعرن پوٚر نعت, ییٚلہِ نعت پوٚرُن یہِ اوس کھنٛجہِ کَرُن نعت, أتی ووتُس اعلیٰ حضرت دوٚپمَس اگر پٔزۍ پٲٹھۍ چٲنۍ یِہوے حالت چھِ تیٚلہِ چھُ عاشق رسول صلی اللہ علیہ وسلم. اگر نہٕ یہِ حالت چھِ, یہِ چھِ چٲنۍ زبان, تو جان لو تُسے بڑا کوئی قذاب ہے. لِہذا چھُ یہِ نعت خٲنۍ ہُنٛد مقام اَمہِ آیہِ. اللہ تعالیٰ بَنٲے نہٕ اَسہِ نعت خان مگر حقیٖقی نعت خان. اللہ تبارک و تعالیٰ دِیِن بوٗزِتھ عمل کَرنُک توفیٖق. یہِ چھِ الطاف صٲبٕنۍ کوٗشِش, لِہذا أسۍ چھِ اَتھ أمِس سۭتۍ تہٕ مُبارکبٲدی کَران. اللہ تعالیٰ کٔرِن کامیٲبی.